آج چھ اکوہ دسمبر تو موسمن ہند ستم گر چلے کلان آو زبردست چکچاو ہاو باوسان ژتجہن دہن ہند مہمان آو بستر بند ہیت آفتابس چورن ہوٹ گڈنکے دہ این گوٹ نچ یہ زویل نچ یہ موٹ بلکہ یہ ٹھنڈ ہوا ات پرت کاشر گوا انان لفافو لفافو دوا سردی زکام تف ساس پریشان مول موج تو ماس یہ حضرت چلے کلان پن ہن زہ ڈلان بلکہ لکن ششر ست زیو کلان دارن دروازن جند ولان پریشانی ست دل چلان نلکہ لگان کنس نک تگان سکت سران سکت سنتھول پیرس تو لائی بوائے لائے نیرن خطر آسان مہمان بت چھلنے رخصت کرنے کھین چنک آداد بدلان یہ چلے کلان تم کت خربج تو ہند وند یہ ارین درین کھیونان مدان ہند تم کت بجت مکائے وچ یہ کھیونان روانگن ہچ تم کت مہراج سال یہ کھیونان سسر گوگج تو دال ات مز بتس بنان متن کان تی کریم تکیاز ات مز میک اپ کرن سیت چ کرینا کپور تی باسان مغل اعظم سلیم انارکلی کھیوان مونگ پھلی بزرگن چھ چلے کلان زیادہ پہن ستاوان تو وز وز یاد پاوان کل نفسن زائے قتل موت توے چھ سن بزرگ حضرات اکثر یہ چلے کلانس مز خدایس ٹٹ گسان ات مز چھ گیزرن سیزر ایوان پاورس چھ بے رحمی تو ناپریزی گسان تو لک آسان دوس راتس ونان آو گو تو واریہ کلمات تی چھ تم دہراوان آسان ڈپارٹمنٹ چھ حرکتس مز ایوان چرلنڈ تراون والین چھ ژنڈ ایوان تکیاز ہور چھ میٹر یور چھ ہیٹر پنژہ روپیہ چھ مزدی لیٹر یت مز چھ پد گسان تمام چیٹر واریہ چھ کران بخارین ہن سنز گیس بخاری مزتیل بخاری کولہ بخاری زین بخاری کینہہ چندک تو کینہہ سرکاری کانگرین چھ دیوان تھف کف کران بیٚیہِ تف نیبری چھ نیران روح کننے کران چھ شوہ یل صاف آسان نب صبحے لگان تیل دب پلون چھ لاران رب أڈجن گسان تیل سور نیرت ژلان چھ زیور پٹھ کانگرے ہن سور چنہ کانگرے بر بر چھ زن ہائے متن یوان یہ چھ چلے کلان یہ چھ یتھے آسان یہ چھن منچھان تہ نہ چھ مانان کنس ہند فرمان چھلمت پلو چھ دہ دہ پت ہوکھان یہ چھ أڈجہ دادس وتش دیوان تہ ام کین مریضن ستاوان یہ چھ سرکارس بیکار کران تہ تمام مشینری ٹھپ کران تہ چو طرف ژھوپ گسان شن مشین شین گلن پت شن تل نیبر نیران صاحب سروت چھ دربار مو کرت جمی دلی چندی گڑھ ممبئی وغیر جائن پان وچھناوان یمس پونسچ گرمی زیادہ پہن آسہ سہ چھ ملک نیبر تاب دیوان۔